کیٛازِکہِ پٲغامُک ناو چھُ بے بھروسس پٮ۪ٹھ بھروسہٕ کرُن۔ کیٛازِکہِ جذبات چھِ سٮ۪ٹھٕے بے بھروسس لایق آسان۔ کیٛاہ کانٛہہ چھُ ہیٚکیٛاہ ؤنِتھ وۄنۍ آمیٖن؟ توتہِ چھِ یہِ حٲران کرن واجیٚنۍ کتھ زِ أسۍ کوٗتاہ چھِ پننٮ۪ن جذباتن پٮ۪ٹھ بھروسہٕ کران۔ یوٚدوَے تُہُنٛد تیُتھ کانٛہہ دوست آسہِ، یَس نہٕ تۄہہِ پٮ۪ٹھ بھروسہٕ آسہِ تہٕ تۄہہِ چھُ دۄیہِ ژورِ لٹہِ دھوکہٕ کھٮ۪تھ پوٚت ہٮ۪نس مُتعلق سونٛچُن پٮ۪وان، بہٕ ہٮ۪کہٕ نہٕ ژےٚ پٮ۪ٹھ بھروسہٕ کٔرِتھ، اَوٕ کِنۍ چھُس نہٕ بہٕ کوٗشِش تہِ کران پٔزۍ پٲٹھۍ یہِ زندگی زُونہٕ باپتھ پٔزۍ پٲٹھۍ۔ تہٕ پتہٕ گژھِ اَسہِ پتہ آسُن زِ اَسہِ پزِ نہٕ تتھ پٮ۪ٹھ بھروسہٕ کرُن، یُس محسوٗس چھُ سپدان، تہٕ اَسہِ پزِ تہِ کرُن یہِ زن سانٮ۪ن جذباتن ہٕنٛدِ کھۄتہٕ زیادٕ بھروسہٕ مند چھُ، تہٕ سُہ گوٚو خۄداے سُنٛد لفظ پٔزۍ پٲٹھۍ۔ آمیٖن۔ تۄہہِ چھُ معلوٗم زِ أسۍ چھِ پیچیدٕ زُو زاتھ۔ اَسہِ چھُ بیوٚن بیوٚن حصہٕ، تُہۍ چھِو اَمہِ کھۄتہٕ تہِ زیادٕ یہِ تُہۍ آسنَس منٛز وٕچھان چھِو۔ سُہ چھُ تُہُنٛد ساروی کھۄتہٕ اہم حصہٕ، یعنی روح۔ تُہُنٛد روحٲنی حصہٕ ہٮ۪کو نہٕ وٕچھِتھ، مگر سُہ چھُ سون ساروی کھۄتہٕ اہم حصہٕ آسان۔ تَمہِ پتہٕ چھُ تُہُنٛد اکھ زُو، تہٕ تُہۍ چھِو أکِس جسمس منٛز روزان، یعنی تُہۍ چھِو اکھ روح، تُہۍ چھِو اکھ زُو، تہٕ تُہۍ چھِو جسمٲنی ماز تہٕ خوٗن۔ أسۍ چھِ زانان زِ ییٚلہِ أسۍ مرو تہٕ تیٚلہِ یُس یہِ دُنیٲوی خم یتھ منٛز أسۍ بسر چھِ کران، سانہِ أڈجہِ کرٛنٛز تہٕ یِم جسم کرِ شاہ ہیوٚن بنٛد تہٕ یہِ میلہِ مۄر میٚژِ، مگر سون روح چھُ سون گوٚو گژھان دۄشوے دوٚیمہِ کُنہِ جایہِ۔ یوٚدوَے تۄہہِ پننہِ زندگی منٛز صحیح چُناو کوٚروٕ تہٕ مسیح چھُ وۄنۍ پنُن نجات دِوناون وول قبوٗل کوٚرمُت، تیٚلہِ گژھِ سُہ جنتس منٛز، یُس زن سُہ خۄدایس سۭتۍ ٲخٕر تام روزِ۔ یوٚدوَے نہٕ، تہٕ تیٚلہِ روزِو تِژھ جاے، یۄس نہٕ کُنہِ رنٛگہٕ خۄش یِیِوٕ۔ بایبلس منٛز چھُ تتھ جہنم وننہٕ آمُت، ییٚتہِ زن فقط باکھ چھِ ژھٹٕنۍ آسان۔ شرارتہٕ منٛز چھِ دند چیٖرٕنۍ، تتہِ چھِ زبردستی۔ اَوٕ کِنۍ چھُ اَسہِ یہِ فٲصلہٕ کرُن زِ اَسہِ چھُ مسیح سٕنٛز خدمت کرنُک چُناو کرُن، خۄدایس سۭتۍ پکنُک چُناو کرُن، تہٕ تِژھ زندگی ہُنٛد چُناو زِ کران، یۄس زن تِتھِس انسان سٕنٛدِ خٲطرٕ صحت مند آسہِ، ییٚمۍ زن یہِ چُناو آسہِ کوٚرمُت۔ مگر أسۍ چھِ سٮ۪ٹھاہ پیچیدٕ تہٕ یہِ فٲصلہٕ کرنٕچ کوٗشش کران، یہِ خۄداے چھا کِنہٕ چھُنہٕ، صحیح کیٛاہ چھُ، غلط کیٛاہ چھُ، أسۍ کیٛاہ تہٕ شیطان کیٛاہ چھُ۔ بیترِ أسۍ چھا اتھ منٛز پریشان سپدان؟ اسہِ چھُ سٮ۪ٹھاہ کالس تام مُطالعہٕ پٮ۪وان کرُن تہٕ تمیُک استعمال پٮ۪وان کرُن، تہٕ تو پتہٕ چھُ اسہِ یہِ سمجھ یِوان۔ أسۍ چھِ خۄداے سُنٛد شُکران کران زِ اسہِ پٮ۪ٹھ چھُ تسُنٛد رحم و کرم ذرا برابر۔ تِمن ؤرین ییٚلہِ أسۍ بۄن تہِ ٲسۍ وۄتھان تہٕ امہِ خٲطرٕ کوٗشش کران۔ مُقدس کِتابہِ منٛز چھِ ونان، خۄداے سُنٛد یوت لفظ ہیٚکہِ یِمن سارنٕے چیٖزن الگ کٔرِتھ۔ یِتھ پٲٹھۍ مےٚ ووٚن، تُہۍ چھِو اکھ روح۔ خۄدا چھُ تُہنٛدِس روحس منٛز روزنہِ آمُت، ییٚلہِ زن تُہنٛد نٔو پٲدٲیش چھِ سپدان۔ سون زُو وول حصہٕ چھُ سٮ۪ٹھاہ تکلیف دِوان۔ تُہنٛد زُو گوٚو تُہنٛد من، تُہنٛد یژھنُک قوت، تُہنٛد جذبات، تُہنٛد زُو نہٕ حقیٖقتاً تۄہہِ خۄدایس مُتعلق کِہیٖنۍ ونوان۔ سُہ چھُ فقط تۄہہِ مُتعلق ونان۔ سُہ چھُ تُہنٛز شخصیت، تُہنٛد من چھُ تۄہہِ ونان زِ تُہۍ کیٛاہ چھِو سونٛچان۔ تۄہہِ نِش چھُ تُہنٛدِس روحس منٛز مسیح سُنٛد من۔ تُہۍ چھِو اکھ روحٲنی من آسان، مگر أکِس جنسی جسم سۭتۍ۔ مگر یوٚتام نہٕ أسۍ یِمن سارنٕے کتھن مُتعلق ہیٚچھو تہٕ خۄداے سُنٛد لفظ ہیٚچھِتھ آسو أسۍ پرٛٮ۪تھ ساتہٕ فقط پننٮ۪ن خیالاتن مُتعلق سونٛچان تہٕ کرو تی یہِ أسۍ سونٛچان چھِ آسان۔ پٔزۍ پٲٹھۍ کرو تی یہِ سونٛچان چھِ آسان۔ اسہِ پزِ سونٛچُن پٔزۍ پٲٹھۍ۔ اسہِ چھِ اکھ چاہت آسان، مگر یہِ چھُنہٕ ضروٗری زِ سٲنۍ چاہت بنہِ اسہِ خۄداے کیٛاہ چھُ یژھان۔ اَوٕ کِنۍ چھُ مےٚ زونمُت زِ اکھ جنسی زُو دٔسۍ زُوُن وول اکھ مسیحی۔ یِتھ پٲٹھۍ بہٕ ٲسٕس سٮ۪ٹھاہ وقتس تام ترٛیٚیِم قونوٗنن مُطٲبِق زُوان۔ بہٕ کیٛاہ چھُس یژھان؟ کیٛاہ چھُس سونٛچان؟ کیٛاہ چھُس محسوٗس کران؟ کیٛاہ چھُس یژھان؟ تَمہِ کھۄتہٕ تہِ بدتر چھُ سپدان زِ أسۍ چھِنہٕ خۄداے اَسہِ تہِ سورُے دِنہٕ خٲطرٕ مٲنۍ نٔو نٔو کوٗشِش کران۔ آمیٖن۔ اَوٕ کِنۍ چھُ اَسہِ سمجھُن زِ اَسہِ چھِنہٕ پننہِ روحس وتہٕ ہاوُک بننہٕ دِوان، تہٕ یہِ گژھِ پرٛٮ۪تھ مسیح سُنٛد فرض آسُن۔ یوٚتام نہٕ أسۍ خۄداے سُنٛد لفظ زانو تہٕ یوٚتام نہٕ أسۍ سُہ ٲخری فٲصلہٕ کرن وول بناوون، توٚتام یہِ تہِ پنٕنۍ فٲصلن منٛز باس چھُ سپدان تہٕ یوٚدوَے سُہ خۄداے سُنٛد لفظ آسہِ نہٕ مُطٲبِق آسہِ نہٕ، توٚتام چھُ غلط آسان سُہ، پٔزۍ پٲٹھۍ چھُ توٚتام غلط آسان سُہ، اگر نہٕ سُہ خۄداے سُنٛد لفظ چھُ پٔزۍ پٲٹھۍ۔ آمیٖن۔ بہٕ چاہے یہِ تہِ سونٛچہٕ، میٲنۍ سٲری دوست یہِ سونٛچان آسان۔ یوٚدوَے سُہ سونٛچ تہِ آسہِ نہٕ یہِ خۄداے سُنٛد لفظ وَنان چھُ، توٚتام چھُ بہٕ تہٕ میٲنۍ سٲری دوست غلط، خۄداے ہیٚکہِ نہٕ زانٛہہ تہِ غلط ٲسِتھ۔ بہٕ یا تُہۍ چاہے یہِ تہِ سونٛچان آسو، یہِ زَن بقایا لوٗکھ مےٚ مُتعلق یَژھان آسَن، یوٚدوَے سُہ خیال تہِ آسہِ نہٕ یہِ زَن خۄداے سُنٛد لفظ وَنان چھُ، توٚتام چھُ سُہ فقط غلط آسان ہمیشہٕ۔ أسۍ چھِ سٲری مسلن منٛز ہٮ۪نہٕ یِوان تہٕ بیٚیہِ نہٕ کِہیٖنۍ۔ اَوٕ کِنۍ چھُ مےٚ تۄہہِ پٮ۪ٹھ فخر زِ تُہۍ چھِو آز یور آمٕتۍ برٛٮ۪سوارِ رٲژ، آز چھُنہٕ آتھوارِ ہُنٛد صُبح۔ تۄہہِ چھِنہٕ کانٛہہ پریشٲنی، پٔزۍ پٲٹھۍ چھُنہٕ آز آتھوارِ ہُنٛد صُبح۔ تہٕ تۄہہِ چھَو نہٕ کانٛہہ پریشٲنی، تۄہہِ چھَو نہٕ فقط اکھ مذہبی فرض یوت پوٗرٕ کران، تُہۍ چھِو تَمہِ علاوٕ تہِ کینٛہہ بیٚیہِ تہِ کران۔ تۄہہِ چھُو سفر کوٚرمُت، تۄہہِ منٛز چھِ واریاہ ہوٹلن منٛز ٹھٔہرِتھ، تۄہہِ چھُو بیبی سِٹرسن پونٛسہٕ دیُتمُت، کامہِ سۭتۍ چھِو تُہۍ چھُٹی ہیٚژمٕژ۔ اَوٕ کِنۍ چھُ ظٲہِر زِ تُہۍ چھِو صحیح کٲم کرٕنۍ یژھان۔ مگر بہٕ چھَس یہِ تہِ وَنُن یژھان زِ واریاہ لوٗکھ چھِ تعلیٖم تہِ بوزٕنۍ یژھان، ییٚمۍ زَن خۄداے سٕنٛدِ لفظُک مُطالعہٕ آسہِ کوٚرمُت۔ پننہِ خٲطرٕ تَمہِ لفظُک مُطالعہٕ کرنہٕ باپتھ۔ مےٚ چھِ یہِ ییٚمہِ کتھِ ہٕنٛز مسرت زِ تُہۍ چھِو بایبل پران پٔزۍ پٲٹھۍ۔ مگر بایبل پرنہٕ کھۄتہٕ چھُ زیادٕ کینٛہہ کرنٕچ ضروٗرت۔ تہِ گوٚو سٮ۪ٹھاہ زبر زِ ییٚمہِ ہفتہٕ بوٗزِو تۄہہِ کانٛہہ پٲغام، مگر تۄہہِ آسہِ آتھوارِ صُبحس تام اتھ منٛز سٮ۪ٹھاہ کینٛہہ مٔشِتھ گوٚمُت، خاص کر یہِ تۄہہِ بوٗزمُت آسِوٕ۔ اَوٕ کِنۍ چھِ یہِ کتھ نوٹ کرٕنۍ ضروٗری، یوٚدوَے تُہۍ پٔزۍ پٲٹھۍ امہِ سۭتۍ اتھٕ روٚٹ چھِو سپدان تہٕ تۄہہِ پزِ کانفرنسہِ ہٕنٛز کینٛژن تعلیٖماتن ہُنٛد سی ڈیٖز مٔلۍ ہیٚنۍ، یُتھ زن تُہۍ تہِ بیٚیہِ تہِ بوٗزِتھ ہیٚکِو۔ تہٕ چوٗنٛکہِ تۄہہِ ٲسِو امیُک زیادٕ تر حصہٕ مٔشِتھ گوٚمُت، تمیُک مطلب گوٚو نہٕ زِ کیٛاہ آسہِ نہٕ تۄہہِ ذہنس منٛز سنیومُت، تمیُک مطلب گوٚو نہٕ یہِ کہِ آسہِ نہٕ تۄہہِ سۭتۍ کانٛہہ مدد میوٗلمُت۔ میانہِ دٔسۍ فقط ترٛےٚ کتھٕ تھٲیِو یاد۔ تہٕ تیٚلہِ نیرِ تُہنٛدِس یور یِنس کانٛہہ مطلب، کیٛازِکہِ تِم ہٮ۪کن پٔزۍ پٲٹھۍ اہم تریٖن کتھٕ ٲسِتھ۔ تہٕ یہِ کتھ ہٮ۪کن تُہنٛزِ زندگی منٛز جان نتیٖجہٕ پرٛٲوِتھ تہٕ ہٮ۪کن مُتٲثِر کٔرِتھ۔ مگر بہٕ چھَس یہِ سمجھاوُن یژھان زِ چمچہٕ دٔسۍ خۄداے سُنٛد لفظ حٲصِل کٔرِتھ گژھِ نہٕ سونٛچُن زِ بہٕ یوٗت تہِ کٲفی، تۄہہِ چھُ امہِ خٲطرٕ کینٛہہ وقت درکار۔ تۄہہِ چھُ پونٛسہٕ خرچاونٕچ ضروٗرت۔ خۄداے سُنٛد لفظ باپتھ أسۍ چھِ تمام چیٖزن مٔلۍ ہٮ۪وان۔ تۄہہِ کیٛاہ چھِو ونان؟ خۄداے سُنٛد لفظ ہیٚچھناونہٕ واجنہِ کینٛہہ کِتاب مٔلۍ ہٮ۪وان؟ تۄہہِ کیٛازِ چھِو نہٕ کینٛہہ سی ڈیٖز، ڈی وی ڈیٖز بیترِ تہٕ جان تہٕ زبر موسیٖقی مٔلۍ ہٮ۪وان، یُس تۄہہِ روحس کُن حوصلہٕ دی، پٔزۍ پٲٹھۍ دی، ہمیشہِ دی حوصلہٕ روحس کُن تۄہہِ۔ آمیٖن۔ کیٛازِکہِ خۄداے سُنٛد لفظ چھُ سٮ۪ٹھاہ کھٔسِتھ۔ ییٚمہِ ہفتہٕ چھُ تُہُنٛد آپریشن سپدن وول۔ مےٚ چھُ ونُن خۄش کران، أسۍ چھِ گۄڈٕ موسیٖقی بوزناوان، یُس زن تۄہہِ اتھ کُن مٔلۍ سپدِ تہٕ بہٕ ہٮ۪کہٕ کٲم شروٗع کٔرِتھ۔ بہٕ چھَس جوکُر، چھُنہٕ بہتر یتھ کینٛژن تِژھن کامٮ۪ن پتہٕ لگان، یِم کامہِ تۄہہِ صحیح پٲٹھۍ ہٮ۪کان چھِو کٔرِتھ۔ پٔزۍ پٲٹھۍ، یِم کامہِ تُہۍ صحیح پٲٹھۍ چھِو ہٮ۪کان کٔرِتھ۔ یِم کتھ چھَنہٕ بہترِ، بہٕ ہٮ۪کہٕ صحیح پٲٹھۍ پنٕنۍ کٲم شروٗع کٔرِتھ۔ روح تہٕ زُو چھُ سٮ۪ٹھاہ قریٖب اکھ أکِس آسان، تِہُنٛد مِزاج چھُنہٕ اَکہِ طریٖقُک آسان۔ آمیٖن۔ پٔزۍ پٲٹھۍ، مگر تِہُنٛد ٹھِکانہٕ چھُ قریٖب آسان، یِم دۄشوَے چھِ اَسہِ اندر۔ کۭژاہ لٹہِ چھُ سانہِ خٲطرٕ یہِ زانُن مُشکِل سپدان کہِ یِم دۄشوَے چھِ اَسہِ اندر، تہٕ اَسہِ چھُ زانُن مُشکِل سپدان یہِ تُہۍ یژھان چھِو تہٕ خۄداے سٕنٛز مرضی تہِ کِنہٕ نہ۔ کیٛازِکہِ ییٚمہِ ساتہٕ أسۍ کانٛہہ چیٖز سٮ۪ٹھاہ شِدت سان یژھان چھِ، تَمہِ ساتہٕ چھِ أسۍ یہِ سونٛچان زِ خۄداے سٕنٛز مرضی چھا کِنہٕ نہ، تٔمۍ سٕنٛز مرضی چھا کِنہٕ نہ۔ تہٕ شیطان چھُ اَسہِ مدد کران۔ شیطان دۄہراوِ تۄہہِ برونٛہہ کنہِ خۄداے سُنٛد لفظ ہمیشہِ غلط طریٖقہٕ، دۄہراوِ سُہ لفظ خۄداے سُنٛد ہمیشہِ۔ تہٕ تہِ چھا خۄداے سٕنٛز مرضی کِنہٕ نہ؟ سُہ پٔزۍ پٲٹھۍ دۄہراوِ خۄداے سُنٛد لفظ غلط طریٖقہٕ تۄہہِ برونٛہہ کنہِ۔ پٔزۍ پٲٹھۍ، یہِ چھُ شیطانٕے آسان۔ مُقدس کِتابہِ منٛز چھُ کُرنِتیوس 2:14-15 دٔسۍ ونان، جسمٲنی انسان تہٕ روحٲنی انسان مُتعلق۔ مُقدس کِتابہِ منٛز چھُ ترٛٮ۪ن قٕسمن ہٕنٛدٮ۪ن انسانن مُتعلق ونان۔ تہٕ أسۍ پرو یِم ترٛٮ۪نوَے أکِس مِنٹس منٛز۔ وننہٕ چھُ آمُت زِ جسمٲنی انسان چھُنہٕ روحٲنی انسانن سمجھِتھ ہٮ۪کان، یوٚدوَے تُہۍ کٲنٛسہِ سۭتۍ کتھ چھِو کران، یُس مسیحی چھُنہٕ آسان، یُس مسیحی چھُنہٕ آسان تہٕ تس چھُنہٕ پانہٕ پونٛسہٕ دِنٕچ مرضی سمجھ یِوان، تہٕ یِتھ پٲٹھۍ چھُنہٕ کٲنٛسہِ زنانہِ دٔسۍ أکِس ہفتس بوٗزِتھ تہِ کتھ سمجھ یِوان۔ تۄہہِ کیٛاہ کوٚروٕ پٔزۍ پٲٹھۍ تہٕ کس سٕنٛدِ خٲطرٕ کوٚروٕ؟ تہِ چھُنہٕ تِمن سمجھ یِوان۔ دُنیاہس نِش چھِ مہ تھٲیِو وۄمید زِ سُہ ہیٚکہِ تۄہہِ سمجھِتھ، کیٛازِکہِ، آمیٖن۔ مگر مےٚ چھُ یِتھ پٲٹھۍ وٕچھُن خۄش کران۔ بہٕ چھَس پننہِ کلس وٕچھان، پننہِ دٮ۪ماغس تہٕ جسمٲنی منس وٕچھان، جسمٲنی انسان سٕنٛد شکلہِ منٛز تہٕ پننِس روحس روحٲنی انسان سٕنٛزِ شکلہِ منٛز۔ بہٕ ہٮ۪کہٕ تۄہہِ ؤنِتھ، یہِ ییٚلہِ تُہۍ پٔزۍ پٲٹھۍ روحٕچ رہنمٲیی چھِو حٲصِل کران، تہٕ تۄہہِ چھَنہٕ کٲنٛسہِ لٹہِ یہِ کتھ سمجھ یِوان، کیٛازِکہِ خۄداے چھُ کۭژاہ لٹہِ اَسہِ نِش تہِ سٮ۪ٹھاہ وۄمید تھاوان۔ خۄداے چھُنہٕ زانٛہہ تہِ بھروسہٕ وول، مگر سُہ چھُ ہٮ۪کان کۭژاہ لٹہِ تہِ کران، یہِ تہِ نہٕ أسۍ سمجھِتھ ہٮ۪کان چھِ۔ خاص کر وٕنکیٚس نہٕ بالکل۔ مےٚ ٲس پننہِ زندگی منٛز سٮ۪ٹھاہ پریشٲنی، مگر تِم پیٚیہِ پتہٕ۔ بہٕ چھَس وَنان، بہٕ چھَس وۄنۍ زانان یہِ کیٛازِ اوس۔ بہٕ چھَس زانان زِ خۄدا چھُ تَمہِ کھۄتہٕ زیادٕ زانان، یوٗتاہ أسۍ چھِ زانان۔ پٔزۍ پٲٹھۍ، کیٛازِکہِ سُہ چھُ اَسہِ سارنٕے کھۄتہٕ، تَسُنٛد منصوٗبہٕ سانہِ زندگی منٛز سانہِ منصوٗبہٕ کھۄتہٕ سٮ۪ٹھاہ بہتر۔ اَسہِ چھُ تِمن کتھن پٮ۪ٹھ بھروسہٕ روزُن کران، یِم بھروسہٕ لایق چھِ۔ بہٕ کیٛازِ چھُس تہِ محسوٗس کران، یِتھ پٲٹھۍ بہٕ کران چھُس؟ میٛانہِ کِنۍ چھُ یہِ اکھ بوٚڑ سوال، یُس أسۍ اکثر پرٛژھان چھِ۔ پزر چھُ یہِ زِ بیٛاکھ کِتاب یۄس بہٕ لیکھن واجٮ۪ن چھَس، تَمیُک ناو آسہِ راتھ شامَس ییٚلہِ بہٕ شۄنٛگنہٕ خٲطرٕ گٔیَس، بہٕ ٲسٕس ٹھیٖک ٹھاک، مگر ییٚلہِ بہٕ آز صُبحس نیٚنٛدرِ ؤژھٕس تہٕ مےٚ اوس سٮ۪ٹھاہ چِڑچِڑاپن، بہٕ کیٛازِ چھَس یِتھ پٲٹھۍ محسوٗس کران؟ مےٚ چھُ پوٗرٕ بھروسہٕ زِ سانٮ۪ن جذباتن چھِ جڑ آسان، تہٕ یتھ ہفتس کرو أسۍ تِمن منٛز کینٛژن مُتعلق کتھ۔ پننِس مسلس کِس جڑس تام واتُن چھُ اکہِ سمجھدٲری ہٕنٛز کٲم، تہٕ یہِ سپدن خٲطرٕ چھِ پزرٕچ ضرورت۔ تۄہہِ چھُ پزر مُقابلہٕ کرُن۔ پٔزۍ پٲٹھۍ چھُ پزرُک مُقابلہٕ کرُن۔ یوحنا 8:31-33، یوٚدوَے تُہۍ میٲنِس لفظس پٮ۪ٹھ پٔکِو، تہٕ تُہۍ وَنو پٔزۍ پٲٹھۍ میٲنۍ مُریٖد، تہٕ تُہۍ یِیِو سمجھ زِ پزر کیٛاہ چھُ تہٕ پزر کیٛاہ کَرِوٕ تۄہہِ آزاد۔ اَوٕ کِنۍ چھُ ضروٗری خۄداے سُنٛد لفظ زانُن، نتہٕ روٗزِو أسۍ سٲری وٲنٛسہِ دھوکھس منٛز۔ تہٕ کٔرِو سٲری غلط کامہِ تہٕ چُناو تہِ کٔرِو غلط طریٖقہٕ، یہِ زاننہٕ ورٲے زِ أسۍ چھِ غلط، خاص کر یوٚدوَے أسۍ خۄداے سُنٛد لفظُک ٹھیٖک پٲٹھۍ مُطالعہٕ کرو نہٕ زانٛہہ تہِ۔ اَوٕ کِنۍ چھِ أسۍ جڑس تام واتُن یژھان۔ کینٛژن جذباتن منٛز چھُ اَسہِ نۄقُص تہِ باسان تہٕ اَتھ پسہِ پُشتہٕ چھِ سٮ۪ٹھاہ وجوہات آسان۔ یہِ چھُ مُمکِن زِ حقیٖقتاً آسو تُہۍ کِہیٖنۍ غلط کران، اَمیُک وجہ چھُ کانٛہہ تہِ کتھ آسہِ یۄس تۄہہِ سۭتۍ آسہِ 20 ؤری پتہٕ سپٕزمٕژ تہٕ وۄنۍ آسہِ تۄہہِ منٛز زیادٕ قصوٗرُک وجہ۔ یوٚدوَے تُہۍ اَمہِ مسلہٕ کِس جڑس تام گٔژھِو، تیٚلہِ ما ہیٚکِو تُہۍ تَمہِ احساس نِش بٔچِتھ؟ مگر میانہِ خیال چھِ ضروٗرت ییٚمہِ کتھِ ہٕنٛز زِ سانہِ زندگی منٛز چھُ سپدُن نامُمکِن زِ أسۍ کیٛاہ میلہِ نجات پرٛٮ۪تھ احساس نِش، یتھ یہِ جذبات نِش اَسہِ غلط وتہِ پٮ۪ٹھ نِنہٕ خٲطرٕ زاگہِ آسہِ، تِمن نِش نجات پرٛاونہٕ کھۄتہٕ چھِ ضروٗرت زِ أسۍ کرو تِم کژِ رٹنٕچ کوٗشش، امہِ برونٛہہ زِ تِم کرن اسہِ پٮ۪ٹھ قوبوٗ۔ پٔزۍ پٲٹھۍ تِم کرن اسہِ پٮ۪ٹھ قوبوٗ۔ مےٚ چھُ یاد، ییٚلہِ سٮ۪ٹھاہ ؤری پتہٕ خۄدایَن یہِ ہاوُن شروٗع کریو میانہِ خٲطرٕ پزرُک احساس دیوناونہٕ خٲطرٕ آس ساروی کھۄتہٕ فٲیدٕ مند کتھ یہِ ہیٚچھُن زِ پوٗرٕ پٲٹھۍ غلط تجرُبہٕ کٔرِتھ تہِ ہٮ۪کہٕ نہٕ بہٕ پننہِ آزاد مرضی ہُنٛد خیال استعمال کٔرِتھ تہِ کرنہٕ باپتھ یہِ زن صحیح اوس پٔزۍ پٲٹھۍ۔ تۄہہِ بوٗزوٕ مےٚ؟ مےٚ ووٚن، یوٚدوَے تۄہہِ غلط کرنٕچ مرضی آسہِ، توتہِ ہیٚکِو تُہۍ صحیح کٲم کرنُک چُناو کٔرِتھ۔ تہٕ اَسہِ چھُنہٕ پکنُک فٲصلہٕ کران پننیو جذباتو دٔسۍ، بلکہِ تمہِ دٔسۍ یہِ صحیح چھُ۔ تۄہہِ منٛز یِم کینٛہہ یتھ مجلس منٛز آمٕتۍ تہٕ خۄدایس چھِ لول بران تہٕ تِم چھِ زندگی منٛز بہتر چیٖز یژھان۔ تُہۍ یوٚدوَے کٲنٛسہِ ناراض چھِو تہٕ ییٚتٮ۪تھ چھِو کرٛیژھر تہٕ ناراض گٔژھِتھ بِہِتھ تہٕ تۄہہِ چھُنہٕ یہِ سمجھ یِوان زِ پرٛٮ۪تھ کانٛہہ کٲم کیٛازِ چھَنہٕ تِتھ پٲٹھۍ سپدان، کیٛازِ چھَنہٕ پرٛٮ۪تھ کانٛہہ کٲم تِتھ پٲٹھۍ سپدان یِتھ پٲٹھۍ تُہۍ یژھان چھِو پٔزۍ پٲٹھۍ۔ ہنا دِیِو زوٚن زِ گۄڈٕ پٮ۪ٹھ ٲخرس تام چھُ بایبلس منٛز معاف نہ کرنہٕ کِس معاملس مُتعلق لیٖکھِتھ۔ پٔزۍ پٲٹھۍ چھُ لیٖکھِتھ معاف نہ کرنس مُتعلق۔ وٕچھِو، بایبلس منٛز چھُنہٕ یہِ لیٖکھِتھ زِ معاف نہ کرُن چھُ اکھ مسلہٕ، مگر تیٚلہِ نہٕ یوٚدوَے دوٚیمِس شخصن آسہِ نہٕ تۄہہِ زکھ واتنومُت۔ وٕچھِو، اَسہِ سارنٕے چھُ یہِ خۄش کران سونٛچُن زِ أسۍ چھِ خاص شخص۔ اَسہِ چھُ یہِ تہِ معلوٗم زِ خۄداے سُنٛد لفظ چھُ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ صحیح آسان، مگر تۄہہِ چھُنہٕ معلوٗم زِ بہٕ کِتھ پٲٹھۍ چھَس محسوٗس کران، یوٚدوَے تۄہہِ یہِ انداز سپدِ ہے زِ کوٗتاہ مُشکِل چھُ پانٛژھ شُرۍ رَچھِنۍ یا تَس مردس سۭتۍ روزُن، پانٛژھ شُرۍ رَچھِنۍ تہٕ تَس مردس سۭتۍ روزُن یُس نہٕ روحٲنی مِزازُک آسہِ، مگر تَمہِ پتہٕ تہِ پُرسکوٗن تہٕ خۄش روزُن۔ جویس، ژٕ پزِ یہِ سمجھُن زِ مےٚ کیٛازِ چھُ شرارتی مِزاز تہٕ بہٕ کیٛازِ چھَس جذباتی۔ یہِ زانہٕ ہٲکھ ژٕ تیٚلہِ، ییٚلہِ ژٕ میون گرٕ یِہٲکھ تہٕ وٕچھہٲکھ۔ مےٚ پٮ۪ٹھ کیٛاہ چھُ گُزران، مگر ییٚتٮ۪تھ کھڑا سپدِتھ ہیٚکہِ بہٕ یہِ ؤنِتھ زِ اَمہِ خٲطرٕ چھُنہٕ بیٚیہِ قوبوٗ گژھنٕچ ضروٗرت۔ تُہۍ ہیٚکِو زِندگی ہٕنٛدِس تَتھ موڈَس پٮ۪ٹھ یِتھ پرٛٮ۪تھ جذبَس کَژِ یہِ رَٹُن۔ کیٛاہ ییٚتہِ چھا کٲنٛسہِ میٛانہِ وننَس پٮ۪ٹھ بھروسہٕ؟ پٔزۍ پٲٹھۍ چھا بھروسہٕ؟ ؤنِو تیٚلہِ، تُہۍ ؤنِو تیٚلہِ آمیٖن۔ یہِ چھُ پٔزۍ پٲٹھۍ ٹھیٖک سپدن وول۔ یہِ سمجھن بجایہِ زِ أسۍ کیٛازِ چھِ ہمیشہِ اکھ خاص طریٖقہٕ محسوٗس کران، ؤلِو ساروی کھۄتہٕ گۄڈٕ کرو یہِ فٲصلہٕ زِ بہٕ محسوٗس چھُس کران، تہِ چھُنہٕ تیوٗت اہم آسان یوٗتاہ بہٕ سُہ بناوان چھُسن زِ مےٚ کیٛاہ چھُ ضروٗرت پننہِ کامہِ کرنہٕ خٲطرٕ۔ خۄداے سُنٛد حُکم مانُن چھُ مےٚ ضروٗری۔ مےٚ چھُ ییٚمہِ کتھِ ہُنٛد بھروسہٕ۔ پٔزۍ پٲٹھۍ چھُم بھروسہٕ زِ جذبات چھِ ساروی کھۄتہٕ بٔڑۍ دُشمن مسیحن ہٕنٛدۍ۔ تمیُک بوٚڑ بار وجہ چھُ یہِ زِ جذبات چھِ أسۍ خۄداے سٕنٛدٮ۪ن منصوٗبن نِش بے دوٗن تھاوان۔ مےٚ اوس سوٗنٛچمُت زِ شیطان سون دُشمن، آ، سُہ چھُ، مگر سُہ چھُ سٲنۍ پھسیٖژ ہُنٛد استعمال کران۔ کینٛہہ لوٗکھ چھِ اتھ نفسیس برونٛہہ کنہِ زُکان، تہٕ ییٚلہِ تہِ تِمن کانٛہہ تجرُبہٕ چھُ سپدان تہٕ تِم چھِ سونٛچان زِ تِمن پزِ تتھ جذبس خدمت کرٕنۍ۔ کامیاب سپدُن چھُ سانہِ خٲطرٕ توٚتام نامُمکِن، یوٚتام أسۍ یہِ ہیٚچھو نہٕ زِ جذبات ترٛٲوِتھ چھُ اسہِ زُوُن۔ میٲنۍ کِنۍ ییٚمہِ ساتہٕ أسۍ صحیح کٲم تہِ کران چھِ، تمہِ ساتہٕ تہِ چھِ أسۍ غلط محسوٗس کران۔ أسۍ چھِ روحٲنی طور برونٛہہ پکان آسان۔ تۄہہِ پزِ تہِ کرُن زِ یہِ زن خۄدایَن تۄہہِ ووٚنمُت چھُنو زِ تُہۍ چھِنہٕ یہِ فِکر کرٕنۍ۔ تۄہہِ بوٗزوا؟ کیازکہِ ییٚلہِ تُہۍ خۄدایَس برونٛہہ کنہِ کھڑا پیٚیہِ روزُن، تہٕ تۄہہِ چھُنہٕ بقاین ہُنٛد، بلکہِ فقط پنٕنۍ حساب کتاب چھُو تۄہہِ دیُن، بیٚیہِ چھُنہٕ کٲنٛسہِ ہُنٛد حساب دیُن۔ تۄہہِ چھُو صرف پنُن حساب دیُن۔ تۄہہِ چھُو صرف پننٮ۪ن حساب دیُن کرمن ہُنٛد، بیٚیہِ نہٕ کٲنٛسہِ ہُنٛد۔ ییٚلہِ تُہۍ تٔمِس برونٛٹھ کُن کھڑا گٔژھِو، صرف چھُو تۄہہِ پننٮ۪ن کرمن ہُنٛد حساب دیُن۔ آمیٖن۔ اَوٕ کِنۍ چھُ بایبل مُطٲبِق اَسہِ تِمن لُکن لول برُن، یِم اَسہِ پنٕنۍ دُشمن چھِ مانان، یِمو زن أسۍ سۭتۍ بُرٕ برتاو کٔرِتھ سون استحصال چھُکھ آسان کوٚرمُت۔ أسۍ ہٮ۪کو تِمن سۭتۍ ماے محبت کٔرِتھ، تہٕ ییٚلہِ أسۍ یِتھ پٲٹھۍ کرو، تہٕ أسۍ چھِ تیٚلہِ کران، سُہ خۄداے چھُ کران، مگر یوٚدوَے أسۍ جذباتن لٲرۍ روٗزِتھ زُوو، تہٕ تیٚلہِ یژھو نہٕ أسۍ یہِ کرُن۔ تہٕ کینٛہہ لُکھ یِم زن دُعا چھِ کران کٲنٛسہِ سُنٛد خطا معاف کرنہٕ باپتھ، تِم چھِنہٕ تِمن نِش بیوٚن کینٛہہ محسوٗس کران پٔزۍ پٲٹھۍ زِ تِمو چھُنہٕ بقاین معاف کوٚرمُت، اَوٕ کِنۍ چھِ تِم أکسٕے پہاڑس أنٛدۍ پٔکۍ چکر لگاوان روٗدمٕتۍ۔ زۄن دِیِو، معاف کرُن چھُ اکھ چُناو کرُن۔ لول چھُنہٕ کانٛہہ جذبہٕ۔ یہِ چھِ اکھ چاہت۔ لول چھُ اکھ فٲصلہٕ زِ تُہۍ کیُتھ ورتاو کٔرِو لوٗکن سۭتۍ۔ پٔزۍ پٲٹھۍ کیُتھ ورتاو کٔرِو تُہۍ لوٗکن سۭتۍ، تُہۍ کیُتھ فٲصلہٕ کٔرِو بیٚیہِ۔ آمیٖن۔ ضروٗرت چھِ سانہِ فٲصلہٕ کرنٕچ، اَسہِ پَزِ تہِ کرُن۔ یہِ صحیح چھُ، خاص کر ییٚلہِ نہٕ أسۍ تہِ کرنٕچ چاہت آسہِ۔ لوٗکھ کہِ اکثر جذباتن خۄداے سٕنٛز رضامندی سمجھان۔ أسۍ یوٚدوَے کانٛہہ چمکوُن چیٖز کُنہِ مالس منٛز وٕچھان چھِ، تہٕ أسۍ چھِ سُہ مٔلۍ ہٮ۪نہٕ خٲطرٕ سٮ۪ٹھاہ بے تاب گژھان۔ أسۍ چھِ مانان زِ یہِ چھِ خۄداے سٕنٛز رضامندی کہِ أسۍ کِتھ پٲٹھۍ مانو زِ یہِ چھا خۄداے سٕنٛز رضامندی کِنہٕ نہ؟ میون مطلب چھُ، سُہ چیٖز چھُ اَتھ پرٛٮ۪تھ ساتہٕ خۄش کران۔ اَسہِ چھُ باسان زِ أسۍ چھِنہٕ اَمہِ برٛونٛہہ بیٚیہِ کُنہِ چیٖزٕ سۭتۍ یوٗتاہ خۄش گٔمٕتۍ۔ او، یہِ آسہِ ضروٗر خۄداے۔ تہٕ یِتھ پٲٹھۍ چھِ أسۍ یِژھن کتھن منٛز یِنہٕ ہٮ۪وان۔ دراصل اوس نہٕ مےٚ مول گژھُن۔ اَسہِ چھُ پوٗرٕ یقیٖن زِ خۄداے چھُ اَسہِ اور اَنان۔ اَسہِ اوس نہٕ ییٚمہِ ہفتہٕ اور یُن، أسۍ ٲسۍ دوٚیمہِ ہفتہٕ اور یِنہٕ وٲلۍ۔ اَسہِ اوس نہٕ معلوٗم زِ سیلہِ پٮ۪ٹھ میلہِ یہِ اَسہِ ہفتہٕ۔ ہے خۄداے، شُکریہ، شُکریہ، شُکریہ۔ مگر تُہۍ چھِو زانان زِ سُہ ہیٚکہِ خۄداے ٲسِتھ، خۄداے ہیٚکہِ تۄہہِ تور بُلٲوِتھ، سُہ ہے شاید تۄہہِ دۄیہِ خٲر دیُن یژھان۔ تۄہہِ پرٛژھِو زِ أسۍ کِتھ پٲٹھۍ لگہِ پتہ؟ ؤلِو اَتھ مُتعلق کرو کینٛہہ سوال۔ پٔزۍ پٲٹھۍ کرو کینٛہہ سوال۔ کیٛاہ یہِ مٔلۍ ہٮ۪نہٕ سۭتۍ پیٚیا تۄہہِ پٮ۪ٹھ مٲلی دباو؟ کینٛژس کالس۔ سوٗنٛچِو کینٛژس کالس اَتھ مُتعلق شٲنتی سان۔ یوٚدوَے تۄہہِ گۄڈَے قرضس منٛز ہٮ۪نہٕ چھِو آمٕتۍ تہٕ خۄدایَن چھُنو تۄہہِ گۄڈَے ووٚنمُت زِ تُہۍ چھِو قرضہٕ نِش آزاد۔ تہٕ تۄہہِ چھُو فٲصلہٕ کوٚرمُت زِ تُہۍ ہیٚیِو نہٕ کرٛیڈِٹ کارڈُک استعمال کرُن۔ تہٕ تیٚلہِ ہٮ۪کہٕ بہٕ تۄہہِ یہِ ؤنِتھ زِ یہِ چھُنہٕ خۄداے۔ کیٛازِکہِ تِتھۍ چیٖز مٔلۍ ہیٚنۍ چھِنہٕ گاٹجار یوٚدوَے تُہۍ تِمن چیٖزن ہُنٛد مۄل ہیٚکِو نہٕ چُکٲوِتھ تہٕ کرٛیڈِٹ کارڈن پٮ۪ٹھ زُو نہٕ گژھُن نہٕ گاٹہٕ جار۔ کرٛیڈِٹ کارڈ چھُ فقط تُہنٛز سہوٗلیژ خٲطرٕ، نہ کہِ بربٲدی باپتھ۔ تُہۍ ہیٚکِو تِہُنٛد استعمال پننہِ آسٲیِش خٲطرٕ کٔرِتھ۔ رٮ۪تۍ کِس ٲخرس پٮ۪ٹھ دِیِو پونٛسہٕ فقط تمہِ ساتہٕ استعمال کرُن، ییٚلہِ پزِ کانٛہہ ایمرجنسی آسہِ، نہ کہِ تِم چیٖز مٔلۍ ہیٚنۍ خٲطرٕ یِم تۄہہِ وُنہِ یژھان چھِو تہٕ تۄہہِ منٛز چھُنہٕ انتظار کرنُک توٚتام تاب، یوٚتام نہٕ۔ شُکریہ، بہٕ چھَس سٮ۪ٹھاہ بہتریٖن طریٖقہٕ پرٛچار کران۔ تۄہہِ چھا پتہ، مےٚ چھِ یِم کتھ تۄہہِ موٗجوٗب وننہِ، کیازکہِ یہِ چھُ پزر زِ دُنیاہس منٛز چھِ سٮ۪ٹھاہ مسلہٕ تہٕ چرچس منٛز تہِ چھِ لُکن سٮ۪ٹھاہ مسلہٕ، کیازکہِ تِم چھِنہٕ سمجھدٲری سان زُوان۔ وٕچھِو، أسۍ چھِ عقلہِ۔ پٔزۍ پٲٹھۍ، أسۍ چھِ عقل، اَسہِ نِش چھِ مُقدس کِتاب۔ دادچہِ قطارِ منٛز دٲخل سپدن خٲطرٕ چھِ أکِس مٲلی کرشمس خٲطرٕ بھروسہٕ کرُن اَسہِ، پٔزۍ پٲٹھۍ چھُ بھروسہٕ کرُن اَسہِ یَتھ منٛز۔ بہٕ چھَس یژھان زِ تُہۍ گٔژھِو مٲلی تہذیٖب تہٕ مٲلی طور سکوٗن میلُن۔ بہٕ چھَس نہٕ وَنُن یژھان یہِ۔ آمیٖن۔ بہٕ چھَس نہٕ وَنُن یژھان، یوٚدوَے تُہۍ جذباتن دٔسۍ زُوان چھِو۔ وۄنۍ یہِ پٔتمٮ۪ن 7 ؤرین پٮ۪ٹھ تہٕ وۄنۍ چھُو تۄہہِ پٮ۪ٹھ چھُ وۄنۍ سٮ۪ٹھاہ قرض کھوٚتمُت۔ تۄہہِ چھُو، تہِ چھِ تِمن چیٖزن ہُنٛد قرض چُکاوُن، یِہُنٛد نہٕ تۄہہِ پتہ چھُ۔ پٔزۍ پٲٹھۍ چھُو تۄہہِ تِہُنٛد قرض چُکاوُن، پتہ چھَو نہٕ کتٮ۪ن چھِ تہٕ ینہٕ پٮ۪ٹھ سُہ چیٖز تۄہہِ اوٚنمُت چھُو تہٕ نہ پٮ۪ٹھ چھُس نہٕ تۄہہِ سُہ ٹھیٖک باسان، تنہٕ پٮ۪ٹھ چھُو تۄہہِ سُہ استعمال کوٚرمُت۔ نہ چھُو استعمال کوٚرمُت، نہ چھُو ٹھیٖک باسان، مگر تُہۍ چھِو تمیُک قۭمتھ چُکاوان۔ وۄنۍ چھُ سُہ تُہنٛدِ خٲطرٕ ظٲلِم۔ پٔزۍ پٲٹھۍ چھُ ظٲلِم تُہنٛدِ خٲطرٕ۔ بہٕ ووٚنمُت چھُ، سُہ چھُ تۄہہِ پریشان تہٕ بے ہمت کران، تہٕ تۄہہِ چھِ بہٕ اَکہِ مٲلی کرشمٕچ کتھ کران۔ خۄداے کیٛازِ چھُ کران؟ کیٛاہ ذِکر دراصل چھِ ضروٗرت تۄہہِ سبق ہیٚچھنٕچ؟ تۄہہِ چھُ سُہ سبق تیٚلہِ ہیٚچھان، ییٚلہِ زن تۄہہِ خرٕچ کم چھُ پٮ۪وان کرُن تہٕ کینٛہہ وقت چھُ کینٛژھو چیٖزو ورٲے پٮ۪وان گُزارُن۔ تُہۍ یوٚدوَے پٔتمیو 7 ؤرِیو روٗدۍ یہِ کران، چاہے 7 ؤری لٔگۍ تن۔ تُہۍ یہِ تہِ کٔرِو، مگر خۄداے سٕنٛدۍ پاسہٕ متہٕ نٔژِو تٔتھۍ پہاڑس أنٛدۍ پٔکۍ، أنٛدۍ پٔکۍ، أنٛدۍ پٔکۍ۔ مےٚ چھِ وۄمید زِ تۄہہِ آیوٕ نہٕ فقط یوٚتن یہِ وٕچھنہِ بہٕ کِژھ چھَس شکلہِ۔ میون مطلب چھُ، تۄہہِ چھِو نہٕ فقط یہِ وٕچھنہِ آمٕتۍ زِ اما ٹی وی یَس پٮ۪ٹھ پرچار کرن واجٮ۪ن کِژھ سنا چھِ شکلہِ۔ کِنہٕ تُہۍ یوٚدوَے تُہۍ آمٕتۍ چھِو، تہٕ مےٚ چھِ وۄمید زِ تُہۍ چھِو وۄنۍ تیار اَکہِ ڈنٛجہِ روزنہٕ باپتھ تہٕ اَمہِ نِش کینٛہہ حٲصِل کرنہٕ خٲطرٕ، یُس زن تُہنٛز زندگی بدلایہِ۔ مون زِ جذباتو ورٲے زُوُن چھُ مُشکِل، مگر تَمہِ کھۄتہٕ تہِ مُشکِل چھُ پنٕنۍ جذباتن دٔسۍ زُوُن۔ مےٚ چھُنہٕ شرارتی بٔنِتھ روزُن کانٛہہ حق، کیٛازِکہِ کٲنٛسہِ أکۍ چھُ میٛٲنۍ جذباتن زکھ واتنومُت۔ مےٚ چھُنہٕ کٲنٛسہِ أکِس پٮ۪ٹھ تہِ شرارت کرنُک حق، کیٛازِکہِ مےٚ چھُنہٕ تہِ خۄش کران، پٔزۍ پٲٹھۍ چھُم نہٕ خۄش کران یہِ زن مےٚ سۭتۍ کرنہٕ آو۔ تۄہہِ منٛز چھِ کینٛہہ خۄدایس تِم چیٖز منٛگان، یِہنٛز ذِمہٕ دٲری خٲطرٕ تۄہہِ تیار چھِو نہٕ، پٔزۍ پٲٹھۍ چھِو نہٕ ذِمہٕ دٲری خٲطرٕ تیار، کیٛازِکہِ تُہۍ چھِو وُنہِ تہِ زیادٕ تر پننٮ۪ن جذباتن دٔسۍ زُوان، پٔزۍ پٲٹھۍ چھِو۔ أسۍ چھِنہٕ فٲصلہٕ کرنہٕ خٲطرٕ پننٮ۪ن جذباتن پٮ۪ٹھ بھروسہٕ ہٮ۪کان کٔرِتھ۔ صحیح کیٛاہ چھُ، تہِ کرُن چھُ اَسہِ ہیٚچھُن زِ تہِ کرنس منٛز ٲسۍتن اَسہِ بالکل مرضی۔ بہٕ زانان چھَس، یہِ چھُ مُشکِل باسان، مگر یہِ ہٮ۪کو کٔرِتھ أسۍ۔ سمجھو، أسۍ چھِ اَمہِ نِش ہیٚچھان زِ اَسہِ چھُنہٕ یِمن پانس پٮ۪ٹھ حٲوی دیُن سپدُن۔ یِمن چیٖزن ہُنٛد فاز اَسہِ چھُ خۄش کران خۄداے سُنٛد لفظ واتناوُن، کیٛازِکہِ بہٕ چھَس زانان زِ فقط ہیٚکہِ خۄداے سُنٛد لفظ یوتُے تۄہہِ آزاد کٔرِتھ ہمیشہٕ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔